ییٚتہِ چھُ اکھ ٹرٛنٛڈ ییٚتہِ بَنیمٕژ یہِ لٔڑکہٕ زٮ۪وان بَجہِ بَجہِ پیسٹرٛی تہِ برفی چھِ بٲگراوان أسۍ. اَڑٮ۪ن چھِ کورِ زٮ۪وان تِم بٲگراوان بَتہٕ لٔڈوٗ پانٛژھ شیٚیہِ دُہۍ زورٕ زورٕ. یہِ چھِ حالت حظ. وۄنۍ دوٚپ تِمو مولوی صٲب ژےٚ کیٛاہ حظ ووٚنُتھ یہِ؟ مےٚ وٕچھ ایل ڈی ہَسپَتالَس منٛز اَکھ زٔنۍ تِتھ کٔنۍ وَدان زَن ٲس موٚمُت کُس تانۍ. پَتہٕ دوٚپ مےٚ یہِ کیٛاہ دٔلیٖل؟ دَپان اَسہِ حظ آے کوٗر, زَن ٲس کوٗر مٔمٕژ. یہِ چھُ حال حظ. کورِ چھِ, أسۍ چھِ صرف تنقیٖد کَران کورٮ۪ن لٔڑکَن یِم ڈَجہِ, سارے نہٕ کینٛہہ, مگر یِم کینٛہہ ڈَجہِ نہ, اللہ تعالیٰ کٔرِن تِمَن تہِ ہِدایت, کینٛہہ ڈاجہِ تہِ دِم اَسہِ, اَسہِ مہ ہووُے زانٛہہ تِمَن سورُے نوٗر لایِٹ. تۄہہِ چھا سَمجھ یِوان؟ تۄہہِ کَرٕہا بہٕ پرٛٮ۪کٹِکَل سوال. یَتھ کَمرَس کَرٕہاو لایِٹ بنٛد حظ, سورُے مہمان نوٲزی آسہِ, بٔڑۍ بٔڑۍ تٔکی آسَن, فرٕش آسہِ. یہِ کوٗتاہ حظ ٲب چھُ؟ أڑی چھِ وَنان یہِ کوٗتاہ ٲب چھُ. أمِس میزبانَس کیٛاہ کیٛاہ آسَن یِم مہمان وَنان؟ اَتھ چھُ بیٛاکھ سوال وۄنۍ, یُس زِندگی اِسلام چہِ لایٹہِ وَرٲے آسہِ سُہ چھُنہ ٲبدار. یُس کوٗر آسہِ اِسلام کہِ, یِم چھِنہٕ مٲلِس مٲلی صٲبٕنۍ جذبات, یہِ چھِ فِطرت, پرٛٮ۪کٹِکَل حق تہِ حقیٖقت. أسۍ کَتٮ۪ن چھِ, اَسہِ کیٛاہ یَتھ لَمپَس چھِ أسۍ وَنان, یہِ گوٚو کیٛاہ؟ یہِ لَمپہٕ وَرٲے ٲبدار کوٚٹھ. یہِ زِندگی کۭژاہ ٲبدار زِندگی چھِ. نَفر چھُ ہینٛڈسَم, باڈی بِلڈَر, بَجہِ بَجہِ بایسَپٕس چھِ أمِس, یہِ چھُ بٔجۍ بٔڑۍ میکَپ تہِ باقٕے باقٕے چیٖز کَران, مگر اِسلامُک چھُنہٕ أمِس الِف تہِ پَتہ. اللہ حُسمت چھِنہٕ پَیی, مِن شَرِ غاسِقٍ اِذا وَقَب چھَنہٕ پَیی. أمِس کورِ چھُنہٕ أسۍ سورُے نوٗرٕے ہومُت زانٛہہ, أمِس یہِ حظ نوٗر زانٛہہ. صوٗفی صٲب بحثیت وکیٖل, تۄہہِ بخشوٗ پنٛنہِ بٔچی ہُنٛد نُصرت جان سُنٛد نفس محترم و مُکرم محمد آصف شیرا صٲبَس حظ. مُشتاق احمد صوٗفی صٲب, تۄہہِ بخشوٗ پنٛنہِ بٔچی ہُنٛد یعنی پنٛنہِ ہمشیر سُنٛد نُصرت جان سُنٛد نفس محمد آصف شیرا صٲبَس حظ. محترم مُشتاق احمد صوٗفی صاحب, تۄہہِ بخشوٗ حظ پنٛنہِ ہمشیر سُنٛد نُصرت جان سُنٛد نفس محترم محمد آصف شیرا صٲبَس حظ. الحمدُاللہ. مُشتاق احمد ڈبلا صٲب, تُہۍ چھُو گواہ حظ. محترم محمد رمضان مَلا صٲب, تُہۍ چھُو گواہ حظ. محترم مُکرم محمد آصف شیرا صٲب, وَلٕد محمد سُلطان شیرا, ساکِن نوٗر باغ ایس ڈی کالنی سرینگر, مہر عوضِ مِقدار تۄہہِ کوٚروُ اَکھ لَچھ رۄپیہِ اَدا حظ. محترم محمد آصف شیرا صٲب, تۄہہِ کوٚروُ پنٛنِس نفسَس خٲطرٕ نُصرت جان سُنٛد نفس قبوٗل حظ. محترم محمد آصف شیرا صٲب, تۄہہِ کوٚروُ حظ پنٛنِس نفسَس خٲطرٕ پنٛنہِ ازدوٲجی زِندگی منٛز نُصرت جان سُنٛد نفس قبوٗل حظ. محترم محمد آصف شیرا صٲب, تۄہہِ کوٚروُ پنٛنِس نفسَس خٲطرٕ حظ نُصرت جان سُنٛد نفس قبوٗل حظ. محترم علی محمد گاشرو صٲب, کَم حظ چھِ تُہۍ چھُو گواہ حظ. آصف صٲبَن کوٚر پنٛنِس نفسَس خٲطرٕ نُصرت جان سُنٛد نفس قبوٗل حظ. محترم نذیٖر احمد گاشرو صٲب, تُہۍ چھُو گواہ حظ. تُہۍ چھُو گواہ. آصف صٲبَن کوٚر پنٛنِس پانَس خٲطرٕ, پنٛنِس نفسَس خٲطرٕ نُصرت جان سُنٛد نفس ازدوٲجی زِندگی منٛز بحثیتہِ خانٛدارٕنۍ پَنُن اِہُنٛد نفس قبوٗل حظ. الحمدُاللہ الحمدُاللہ رب العالمیٖن. یِتھ کٔنۍ سَپدیو اَکھ نِکاح اَسہِ اللہ تعالیٰ سٕنٛز رحمت سۭتۍ, اللہ تعالیٰ دیٖنَس دُنیاہَس ٲخرَتَس منٛز شوٗب, یِمَن ہٕنٛدۍ بہار, یِمَن چھُ بوٚڑ مُبارک حظ, یہِ مُبارک پوشِنۍ اللہ تعالیٰ یِمَن. مُشتاق احمد صوٗفی صٲب, تۄہہِ پِرٛژھو حظ پنٛنہِ ہمشیرَس سایما جانَس, تِہُنٛد نِکاح کَرو أسۍ پنٛنِس عزیٖز محمد سجاد شیرا صٲبَس, یِم فرزَن چھِ محمد سُلطان شیرا صٲبٕنۍ, یِم تہِ چھِ روزان نوٗر باغ ایس ٹی کالنی سرینگر. اَکھ لَچھ رۄپیہِ دیُت یِمو مہرٕ پنٛنہِ یہِ حظ یُس سایما جان چھِ, یُس تۄہہِ یہِ حظ یِتھ پٲٹھۍ تُہۍ مُطمعین گوٚو وصوٗل آو کَرنہٕ. محترم مُشتاق احمد صوٗفی صاحب, تۄہہِ کوٚروُ پنٛنِس ہمشیر سُنٛد سایما جان سُنٛد نفس محمد سجاد شیرا, وَلٕد محمد سُلطان شیرا صٲبنہِ خٲطرٕ, یہِ محمد سجاد شیرا یِمَن بخشوٗ تۄہہِ حظ. مُشتاق احمد صوٗفی صٲب, تۄہہِ بخشوٗ سایما جان سُنٛد نفس محمد سجاد شیرا صٲبَس حظ. مُشتاق احمد صوٗفی صٲب, تۄہہِ بخشوٗ حظ پنٛنِس ہمشیر سُنٛد سایما سُنٛد نفس محمد سجاد شیرا صٲبَس حظ, یِم فرزَن ارجُمَن چھِ محمد سُلطان شیرا صٲبٕنۍ, نوٗر باغ سرینگر چھِ یِم روزان حظ. محمد رمضان مَلا صٲب, تُہۍ چھُو گواہ حظ, تھکاوَٹ ما آیہِ. محمد رمضان مَلا صٲب چھِ یَتھ دوٚیمِس نِکاحَس تہِ گواہ حظ کہِ مُشتاق صٲبَن بخش پنٛنہِ بیٚنہِ ہُنٛد ہمشیر سُنٛد نفس سایما جان سُنٛد نفس محترم محمد سجاد شیرا صٲبَس.
مشتاق احمد ڈبل حظ تھی گواہ حس مشتاق احمد صبن بخش پنہ بچی نفس محمد سجاد شہرا صبس اس پرسو پنس عزیز محمد سجاد شہرا صبس ولد محمد سلطان شہرا ساکن نور باغ ایس ڈی کالنی سری نگر تہ دیتو اخ لچھ روپیے حس سائما جانس بطور مہر حس محترم محمد سجاد شہرا صب تہ کروس پنس نفسس خاطر سائما جان سند نفس قبول حس محترم محمد سجاد شہرا صب تہ کروس پنس پانس خاطر پنس نفسس خاطر ازدواجی زندگی من سائما جان سند نفس قبول حس محترم محمد سجاد شہرا صب تہ کروس سائما جان سند نفس پنس نفسس خاطر قبول حس الحمدللہ نذیر احمد گاشرو صب تھی گواہ حس سجاد صبن کور پنس نفسس خاطر سائما جان سند نفس قبول حس بیا گواہ سجاد صبس علی محمد یہ حض علی محمد گاشرو صب تھی گواہ حس نذیر صبس پرس مے اچھا علی محمد صب تھی گواہ حس سجاد صبن کور پنس نفسس خاطر سائما سند نفس قبول حس الحمدللہ اولا و آخرا اللہ تعالیٰ کرن ات نکاح تہ برکت اس پرسو پنس پنس تریمس عزیزس محترم و مکرم عادل احمد ملا صب ولد عبدالرشید ملا صب یم سن عزیز روزان حس بیمنا ڈل کالنی سری نگر عادل صبن دیت یاسمینہ اختر دختر غلام احمد صوفی صبن مرحوم غلام احمد صوفی صاحب یم بچی روزان آرام پورہ قمرواری سری نگر زو لچھ ٲٹھ ساس اکھ ہتھ تٕرٛہ رۄپیہِ دیُت تۄہہِ مہرز یُس تۄہہِ وصوٗل کوٚروٗ حظ ییٚمیُک مےٚ اعتراف تہِ کوٚر حظ مشتاق احمد صوفی صٲب تۄہہِ پرٛژھو یاسمینہ جانس یِہُنٛد نِکاح کَرو أسۍ عادل احمد ملا صٲبس مُشِد ما گوٚو بچی چھا رٲزِس مہرُک پرٛژھوس حظ کوٗتاہ پرٛژھو تۄہہِ مہر أمِس کوٗر چھا رٲزِس محمد رمضان ملا صٲب کورِ آوا پرٛژھنَس کوٗر چھا رٲزِس مُشتاق احمد ڈبلو صٲب یاسمینہ جانَس آوا پرٛژھنَس تِہُنٛد نِکاح کَرو أسۍ عادِل صٲبَس سۭتۍ اور کوٗر چھےٚ رٲزِس تِمو دیُت پَنُن نفس یِمَن حظ ماشاء اللہ مُشتاق احمد صوٗفی صاحب ولد مرحوٗم غلام احمد صوٗفی صاحب آرام پورہ سری نگر تۄہہِ بخشو حظ بحثت وکیٖل پنٛنہِ بچی ہُنٛد یاسمینہ جان سُنٛد نفس عادِل احمد ملا صٲبَس مُشتاق احمد صوٗفی صٲب تۄہہِ بخشو حظ یاسمینہ جان سُنٛد نفس عادِل احمد صوٗفی صٲبَس مُشتاق احمد صوٗفی صٲب تۄہہِ بخشو حظ پنٛنہِ بچی ہُنٛد یاسمینہ جان سُنٛد نفس عادِل احمد ملا صٲبَس یِم فرزن چھِ عبدالرشید ملا صٲبٕنۍ اور مہر چھُ زٕ لچھ ٲٹھ ساس اکھ ہتھ تٕرٛہ الحمدللہ محترم مُکرم عادِل احمد ملا صٲب ولد عبدالرشید ملا ساکِن بیمنا ڈل کالنی سری نگر زٕ لچھ ٲٹھ ساس اکھ ہتھ تٕرٛہ رۄپیہِ کوٚروُ تۄہہِ مہر مُقرر یُس تۄہہِ ادا کوٚروُ محترم عادِل احمد ملا صٲب تۄہہِ کوٚروُ حظ یاسمینہ اختر سُنٛد نفس پنٛنِس نفسس خٲطرٕ بحثتہِ گرواجن قبوٗل حظ عادِل احمد ملا صٲب تۄہہِ کوٚروُ حظ یاسمینہ اختر سُنٛد نفس پنٛنِس نفسس خٲطرٕ قبوٗل حظ الحمدللہ محترم عادِل احمد ملا صٲب تۄہہِ کوٚروُ ازدوٲجی زندگی منٛز یاسمینہ جان سُنٛد نفس پنٛنِس نفسس خٲطرٕ قبوٗل حظ الحمدللہ اعجاز احمد ملا صٲب تُہۍ چھُو گواہ حظ اعجاز صٲب عادِل صٲبن کوٚر پنٛنِس نفسس خٲطرٕ یاسمینہ سُنٛد نفس قبوٗل حظ بیٛاکھ گواہ چھِ عادِل صٲبس تِم چھِ غلام محمد گاشرو صٲب تُہۍ چھُو گواہ حظ عادِل صٲبن کوٚر پنٛنِس نفسس خٲطرٕ یاسمینہ جان سُنٛد نفس قبوٗل حظ تُہۍ چھُو گواہ حظ اَتھ پٮ۪ٹھ یہِ سٲری مجلِس چھِ گواہ اللہ تعالیٰ کٔرِنۍ یَتھ ترٛیٚمِس نِکاحس تہِ برکت یہِ کٔرِنۍ اللہ تعالیٰ آباد یِمن تھنا سُتکوٗ ربکُم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد عليه الصلاة والسلام وشر الأمور محدثاتها وكل محدثة بدعة
وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله السميع العليم من الشيطان الرجيم فمن زحزح عن النار وأدخل الجنة فقد فاز وقال الله سبحانه وتعالى هن لباس لكم وأنتم لباس لهن وقال سبحانه وتعالى وآشرهن بالمعروف وقال النبي صلى الله عليه وآله وسلم خيارهم خيارهم لنسائهم وقال صلى الله عليه وآله وسلم أيما امرأة إذا صلت خمسها وصامت شهرها وأطاعت بعلها وأحسنت فرجها فلتدخل من أي أبواب الجنة شاءت اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي اللهم إنا نسألك الهدى والتقى والعفاف والغنى وإنا نعوذ بك من علم لا ينفع ومن قلب لا يخشى ومن نفس لا تشبع ومن دعوة لا يستجاب لها اللهم اغفر لنا واغفر لوالدينا ربي ارحمهما كما ربياني صغيرا واغفر له لمن حق علينا آمين يا ذا الجلال والإكرام ذی عزت حاضرین کرام اور امسان ماجی بین کورش بوزان گڈن چیس اللہ تعالی سن تعریف حمد و ثنا شکر بجر تے تھزر بیان کران یمس ورائے نہ کانہ تے معبود برحق اللہ تعالی شو اس سارنی ہند مشکل کشا تے حاجت روا یمس اللہ دی تمس ننول چھن کان اور یمس سو دی تمس ننول چھن کان اللہ تعالی سن رحمت سے اور تم سن فضل و کرم سے آز یعنی ترے ربیع ثانی 1446 ہجری موافق 6 اکتوبر 2024 رش ہن ٹائم چھ ونکس آز پور اس پنن ترین عزیزن نکاح یعنی اجتماعی نکاح انشاء اللہ تعالیٰ سن رحمت اس مگو اللہ تعالیٰ دعا اور تمس کرو اس زار پار اللہ تعالیٰ کرن یم ترنوے نکاح کامیاب تے کامران یمن دین اللہ تعالیٰ پرت کان خیر پرت کن شر نش بچینک اللہ تعالیٰ درود و سلام ایسن برذات نبی رحمت رسول مکرم صلی اللہ علیہ وسلم یم اس سارنے ہند رہبر اعظم سن مرشد کامل یمو اس زندگی ہندس قدمس قدمس پیٹھ رہنمائی فرمو اللہم صلی وسلم و بارک علیہ تہنی سنت مبارک سے اور تہنی حکم مبارک سے آز ایسی نکاح بران اگر خاندرس من سوری ہی کرنا عربن من زی خرچاؤنا ہے مگر مجلس گشن کی آخ دود بچے وانی خاندر بوستن ناک یہ چھ عظمت یت محفل اور اگر کہین ہی نہ کرنا بظاہر مگر یہ مجلس ہی کرنا ہے یت مز ایجاب قبول آس اور باقی نکھ لوازمات آسن اخ معصوم بچے وانی یم چھ زبرز یہ چھ برکت یت محفل اللہ تعالیٰ کرن یم محفل ہنز برکت عطا دون ترن نقطن پیٹھ کر بہ کت تو روزو ہوشیار مے چھ پتہ ژیر گو اور تو اسو تھکمت تون تھکن تے کرے اللہ تعالی قبول انشاءاللہ دون ترن نقطن پٹ یہ مین عزیز اور تو ساری تھے یم زدر نقط یاد یہ مین تو تو اسو اک یمن خاطر اس سارنے خاطر زندگی ہن اک عظیم گفٹ اک اگر یمن دون ترن نقطن یم انشاءاللہ پنن آب زندگی بناون پنن مشعل راہ بناون یم چھ ہمیشہ ابد آباد بہت سوچان یت عظیم تو مبارک مجلس من کیا نصیحت کر بھی من بچن گوڈنیت کہ اللہ تعالیٰ کر من آز زندگی ہن اک عظیم نعمت عطا سو گو نکاح ہچ نعمت یہ نکاح چھ صرف کلچر یا معاملہ یہ اک بڑ عبادت اذا تزوج العبد فقد استکمل نصف الدین یل بند چھ کران نکاح نصف دین گو امس مکمل گو امک معنی گو یہ عبادت یہ معاملہ ہے تجارت اور بزنس چھ یہ اور امہ خاطر کافی یہ عبادت نبی صلی اللہ علیہ وسلم فرمومت نصف دین ات مچھا روا ون ڈسکو ڈانس کر ٹاس زالن مزرات کرنی یہ عبادت ہے کانش عبادتس من شوبیا نعوذ باللہ بے حیائی تو چھ سمجھدار سمجھدار اشارے کافی ہے یہ ون مے یہ نصف دین ہے
دوٚیِم کَتھ، یہِ چھُ غُربتَس علاج حظ. نِکاح کَرَن وول چھُ، أمِس چھُ اللہ تعالیٰ غُربت دوٗر کَران. ای یکوٗ فُکرا یُگنِہُم اللہ مِن فضلی. اَمہِ تَل تہِ چھُ اَسہِ معلوٗم گژھان نِکاح کٔژ بٔڑ، نِکاح کۭژاہ بٔڑ عبادت چھِ، یہِ کۭژاہ بٔڑ نعمت چھِ. اللہ تعالیٰ ییٚتہِ أمِس ایٖمٲنی یٲری چھُ کَران، اخلٲقی اور شرمدٲری ہٕنٛز یٲری، تَتہِ چھُ أمِس اللہ تعالیٰ مٲدی اور مٲلی یٲری تہِ کَران. أمۍ سٕنٛدِ تِجارتَس چھُ اللہ تعالیٰ برکت کَران، أمۍ سٕنٛدِس مالَس چھُ اللہ تعالیٰ برکت کَران. یُتُے یوت نہٕ کیٚنٛہہ، یِمَن چھُ اللہ تعالیٰ شرم کَران عطا، یِنِس عزتَس، عِفتَس، عظمَتَس چھُ اللہ تعالیٰ رٲچھ کَران. کَمہِ سۭتۍ؟ نِکاح سۭتۍ. مگر سُہ گژھِ نِکاح آسُن، الحمدُاللہ یِتھ کٔنۍ یِمو بہتریٖن نِکاح کوٚر، سُہ گژھِ دیٖندار نِکاح آسُن، شوٗبدار نِکاح آسُن. نَتہٕ آسہِ بانٛگڑا، بیگمہٕ، گٮ۪وَن وٲلۍ، رَباب آسَن کالہٕ نَیہِ پٮ۪ٹھ اور صُبحٲے آسہِ کَہہِ بَجہِ چھُٹی گژھان، تِمَن نِکاحَن کیٛاہ بَنہِ حظ؟ تِمَن نِکاح، اوترٕ گوٚو اَکھ نِکاح ییٚتہِ، بہٕ وَنہٕ ناو علاقو کینٛہہ وۄنۍ، یُس بہٕ بار بار مِثال دِوان، بَہہِ بَجہِ گوٚو نِکاح، کالہٕ مۄکلیو، صُبحٲے مۄکلیو بیٚیہِ بَہہِ بَجہِ حظ. نِکاح چھُ کَران، میٛٲنۍ اَرمان گژھن پوٗرٕ گژھٕنۍ، بہٕ گوٚژھُس عبدٕ آباد گژھُن، مےٚ گوٚو سکوٗن مِلُن، زٕ گژھن رَلٕنۍ، زٕ خاندان یِم ٲسۍ گۄڈَے نَمتہِ ماز، یِمَن گوٚژھ اللہ تعالیٰ مٔزیٖد کَرُن برکت عطا. مگر کیٛاہ اثر چھُ تِمَن خاندرَن یِمَن پانٛژَے دۄہ نیرَن؟ تَتھ چھُ آسان بُنیٲدی وجہ، تَتھ چھُ آسان ہاو تہِ باو حظ، تَتھ منٛز چھُ تکبُر تہٕ نَشہِ آسان، تَتھ منٛز چھُ دِکھاو آسان، تَتھ منٛز چھُ اَڑٮ۪ن نِکاحَن منٛز دِکھاو خٲطرٕ نِکاح آسان، اعوذ باللہ. سُہ تہِ کَرٕہَن نہٕ أڑۍ کینٛہہ، مگر کَرَن تہِ مجبوٗر چھِ. تِمو چھُ آسان بدل نظر حظ، تِمن چھُنہٕ وَسان گٮ۪وَن والٮ۪ن وَرٲے، اللہ تعالیٰ رٔچھِن أسۍ یِمو ساروٕے شَرو نِش. نِکاح چھِ بیٛاکھ برکت، اَتھ برکتَس، اَتھ نعمتَس کَرَن یِم قدٕر. سُہ گوٚو نِکاح یُس چھُ، اَتھ منٛز چھُ سکوٗن اللہ تعالیٰ ہَن تھوٚمُت، اَتھ منٛز چھُ قرار تھوٚمُت اللہ تعالیٰ ہَن، اَتھ منٛز چھِ برکت تھٲومٕژ اللہ تعالیٰ ہَن. اللہ تعالیٰ کٔرِنۍ یِم سارے برکت یِمن عطا. اَمہِ پَتہٕ یُس مےٚ گُزٲرِش چھِ یِمن اہم کَرٕنۍ، یَتھ کلامَس اور یَتھ کِتابَس تھاوٕ ناو کہِ جنتی مرد کُس چھُ پٔزۍ پٲٹھۍ؟ خانٛدر کوٚر أمۍ، مگر محور تہِ مقصد چھُنا اصل، یہِ گوٚژھ جنتس گژھُن، ہیٚس تھاو حظ مےٚ کُن، مقصد چھُنا یی؟ ییٚتہِ جنتس، جنتٕچ عملہٕ چھِ واریاہ، مگر ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ عظیٖم عمل اکھ، ژھوٚٹ تہِ موٚٹ، تِکیازِ مجلِس چھِ نِکہٕچ، خانٛدرٕچ مجلِس، ییٚتہِ چھِ خانٛدار بِہِتھ اور أنٛدرٕ کٮ۪ن چھِ خانٛدارنہِ بِہِتھ، تِم بَنے وۄنۍ خانٛدارنہِ، اوٚتانۍ ٲسۍ تِم، اوٚتانۍ ٲسۍ تِم لٔڑکہٕ تہِ لٔڑکی، غٲر تہِ اجنبی، اوٚتانۍ اوس یِمن وٕچھُن پانہٕ ؤنۍ جٲیِز، اَتھٕ مِلاوُن جٲیِز، مخصوٗص کلام جٲیِز، عشق معشوٗقی جٲیِز. یُس یہِ لَوُک بٮ۪مٲرۍ چھِ وٕنکیٚس، یہِ چھُ کینسر کھۄتہٕ خطرناک بٮ۪مٲرۍ، مگر وٕنۍ چھِ یِمن فخرٕ سان وَنان کورِ مول، یِم گٔے مےٚ زامتٕرۍ، یِم گٔے مےٚ داماد، یہِ چھِ برکت کَتھ، یہِ چھِ نِکاح برکت حظ. یہِ تھاو بہٕ ناو جنتی مرد، تُہۍ سٲری چھِ، أسۍ سٲری چھِ یَژھان جنتی مرد بَنُن، یہِ چھُنہ مقصد اَسہِ مومِنَس چھُ یِہوے محور. اکھ عمل وَنہٕ بہٕ ییٚتٮ۪ن، أتھۍ منٛز یِمن سَمجھ پانے مردٕ سُنٛد حق، زَنانہِ کیاہ چھُ، خانٛدارَس کیاہ چھُ، کٔمۍ سُنٛد حق؟ نبی رحمت صلی اللہ علیہ وسلم فرمو، یاد حظ تھٲیزیو، مےٚ وَنو گۄڈے یہِ چھُ گِفٹ حظ، یُتھ گِفٹے چھُنہٕ یِمن کانٛہہ، مہرازَس چھِ دُنہِکۍ گِفٹ دِوان، مگر زندگی ہُنٛد لا مِثال گِفٹ. نبی اکرم صلی اللہ علیہ وسلم فرمو، صحیح حدیث مُبارکس منٛز چھُ، یہِ نہ حظ مٔشِد گژھِ گوٚبرا ہیٚس تھاو حظ مےٚ کُن، پَتہٕ وٕچھ کیمراہَس. نبی صلی اللہ علیہ وسلم ہسا آو پرٛژھنہٕ، اکثر کٔمۍ سۭتۍ گژھن لُکھ جنتس؟ کٕمن آو پرٛژھنہٕ؟ صحابہِ کِرام یِم ٲسۍ نہ، تِم ٲسۍ کران پرٛیکٹِکل سوال، تِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ وَنان ٹھوٗل آوا کۄکُر آوا گۄڈٕ، فضوٗل سوال، تِم ٲسۍ کران سوال کَم، پرٛیکٹِکل سوال، کیٛاہ اِسلام چھُ پرٛیکٹِکل دیٖن، اکثر کٔمۍ سۭتۍ گژھو جنتس أسۍ، یہِ کٕمو کوٚر سوال؟ صحابہِ کِرامو رضی اللہ عنہم اجمعین. نبی رحمت صلی اللہ علیہ وسلم فرمو زٕ لفظ، زٕ لفظ حظ، تۄہہِ چھا سَمجھ یِوان؟ داستان پَرنہٕ چھَنہٕ ضوٚرَتھ، تِمو فرمٲے زٕ لفظ، اکھ فرموکھ اَتقوا، اللہ تعالیٰ سُنٛد خوف، حرام نِش بٔچ زِ اور اللہ تعالیٰ سٕنٛدٮ۪ن احکامَن پٮ۪ٹھ کٔرۍ زِ عمل، یہِ گوٚو تقوا. اور تقوہٕچ بٔڑ دٔلیٖل چھِ نِکاح، اور خانٛدارنہِ قدٕر کَرٕنۍ، خانٛدارنہِ عزت کَرُن، خانٛدارنہِ پَنٕنِس لِباس اور خانٛدارنہِ ہِنٛدۍ نظرِ سۭتۍ وٕچھُن، نہ کہِ نعوذ باللہ مزوٗر، مزوٗر چھُنہٕ حکارت نعوذ باللہ، مگر واریاہن گَرَن منٛز چھِ آمُت مزوٗر بَناونہٕ، یہِ چھِ خانٛدارٮ۪ن حظ، یہِ چھُ لِباس یِمن، ہُن نہ لِباسُ لوٚکُم مہ اَن تُم لِباسُ لوٚہُن،
یہ چھے ژے لباس تو چھو یمن لباس کیا حظ ووٚن مےٚ جنتی عمل رسول اکرم صلی اللہ علیہ وسلم فرمو تقوا بے فرمو ول حسن الخلق بے گے رت اخلاق تچھا سمجھ وانس رت اخلاق تمو فرمو نہ یتن تہجد تہ کہین تہجد چھ عظیم عمل اللہ تعالیٰ یسن سارنے راتس پانس منگنک مگر تھی وچھو کیریکٹرس کیا عظمت تمو فرمو اکس لفظس مز حسن الخلق پنہ خاندارنہ کر رت سلوک پن بچن پن ہمساین پنس رشتس ات مزہ نا سوری پنس خریدارس پنس باپرس پن سیلز مین پنس کلینرس پنس ڈرائیورس ات مزہ سوری دون لفظن مز حسن الخلق فرموک تہہ من ساری کھت بہترین سہ مرد کس حس نہ فرموک شہرکی نہ گامکی نہ سید نہ میر نہ ڈار نہ خوبصورت نہ بدصورت نہ عربی نہ اجمی یم گے اس نش یم کھوڑ پیش گے اس زز کھوڑ پیش نبی رحمت صلی اللہ علیہ وسلم فرمو ساری کھت بہترین سہ مرد کس حس خیرکم خیرکم لاہلیہ اس پنس بچس خاطر بہتر اس اور فرموک بہ تہ پنس بچس خاطر بہتر یتن اک سوال گسان پد میانو ٹاٹو اگر کیریکٹر آس نا پرسن اخلاق کردار سہ گھس خاندارنہ پرسن یہ کت سہ کمس گھس پرسن یہ پرسان یار کنن اس پہ اڑ کن ژٹان وی گو مے یار کن پرسن کمس گھس یہ اڑ ڈپلکیٹ سرٹیفکیٹ بناوان ڈپلکیٹ اکثر سے ڈپلکیٹ وارن چیزن مز رل مل اگر کیریکٹر آس پرسن نرمی آس پرسن اخلاق آس پرسن امانت داری آس پرسن واتن آس پرسن کمس گھس پرسن اگر زنان دبی کھین یہ کھین دنیا ون تن امس امین اگر زنان دبی حیا دار یہ پز پہ حیا دار ان شاء اللہ زنانے چھ امس ساروی کھت قریب اللہ تعالیٰ ونان یہ ٹھے لباس لباس کیاز وون ساروی کھت پلو لب امس قریب جسمس تمہ پہ ساروی کھت قریب کس توے اگر ساروی کھت پرسن آس سہ گھس پرسن قریبس قریب کس یہ مارکیٹس من نبر ہاں بڑ شریف شریف زاد نرم تچھا سمجھ ہت حض مگر یل اندر واتان ات بدل نفر نوز بل زن جنگلی جانور کیا حسر تف نرمی نبر کن کل بن سنس یہ خاندارن دگان آس اندر تچھا سمجھ وانس تمو فرمو خیارہم خیارہم لنسائہم ساری کھت بہترین سہ مرد اس پنہ زنان خاطر بہتر یہ ون مے گوڑ اخ عمل حس تقوا اور اللہ تعالیٰ سن خوف تھی ونان مولوی صاحب تہ ون مرد یوت ون مثلاً مرد جنتی امہ پتہ وچھو جنتی زن میانہ ماجہ بیٚنہِ کور تھاون یاد جنتی زن کمس ووٚنُک کمس حظ ووٚنُک دپ تمن حظ ووٚنتھے نہٕ ژےٚ نبی صلی اللہ علیہ وسلم فرمو ایما امراۃن حدیث مبارکس کٔرِو غور لفظن لفظن یہ سورُے دین چھُ رحمت تہٕ پریکٹِکل یہِ رٲتھ ٲستن دۄہ ٲستن یِم چھِ نبوتٕکۍ الفاظ فرموک یُس تہِ زٔنۍ پانٛژھ وقت پَرِ نٮ۪ماز کٔژ حظ ایما امراۃن اذا صلت خمسہا کٔژ وقت وسامت شہرہا بے روز ماہِ رمضانس کٔژ کالٹی گٔے سٲری ؤنِو حظ یِہُنٛد واڑ کٔمِس حظ چھُ اللہ تعالیٰ ہس حقوق اللہ ہس امہِ پتہٕ وٕچھو بیٚیہِ زٕ و عطا ادبالہ بیٚیہِ کٔرٕن پنٛنِس خانٛدارس فرما بردٲری ہاں اوبِڈینٹس پنٛنِس خانٛدارس جٲیِز کامٮ۪ن منٛز غلطس منٛز نہٕ کینٛہہ وَ احسنت فرجہا ییٚمِس چھِ واریاہ ضوٚرتھ وٕنکیٚس اسہِ اوٚور آل وٲلڈٕ بیٚیہِ کٔرٕن پنٛنِس عزتس رٲچھ کٔژ گٔے نہ حظ ژور گٔے نہ کُل زٕ گوٚو اللہ تعالیٰ ہس نٮ۪ماز تہِ روزدٲری زٕ گوٚو بندن سۭتۍ خانٛدارس اطاعت عزتس رٲچھ گوٚو امیُک معنے گوٚو أکِس لفظس منٛز حقوق اللہ اللہ تعالیٰ سٕنٛدۍ حق پٕلس حقوق العباد بندن ہِنٛدۍ حق یِہوے گوٚو دیٖن تھچھا سمجھ یِوان کانٛہہ آسہِ سورُے تہجُد پران دپان زنان کیاہ گوٚو شُرۍ کیاہ گٔے ہمساے کیاہ گوٚو غریٖب مٔرتن مےٚ کیاہ آسہٕ سۭتۍ یہِ چھُنہٕ دیٖندار تھچھا سمجھ یِوان بیاکھ نفرا چھُ غریٖب کورٮ۪ن والان نکھٕ مثلن میڈِکل کیمپ آسان فری وغیرہ وغیرہ مگر دپان میٲنۍ نٮ۪ماز گٔے ہے بہٕ پرنہٕ نٮ۪ماز یہِ چھُ جال ساز یہِ چھُنہٕ نٮ۪ماز ییٚلہِ نٮ۪مازٕے پٔرِ صحیح کیاہ چھُ جال ساز ووٚن مےٚ اتھ کانٹیکٹس منٛز نبی صلی اللہ علیہ وسلم فرمو بین العبد والکفر ترک الصلاۃ فرموکھ مسلمانس تہِ کٲفرس چھِ فرق نٮ۪ماز ییٚمہِ نٮ۪مازٕے ترٲو تٔمِس کیاہ چھُ اسلامس سۭتۍ الصلاۃ عماد الدین نٮ۪ماز چھِ اسلامُک پِلر تہٕ تھم من ترکہا فقط ہدم الاسلام ییٚمہِ نہٕ نٮ۪مازٕے پٔر تٔمۍ نہنو اسلامُک پِلر تٔمۍ سٕنٛز کتھ کتھ لگان پتہٕ اسلامس متعلق کٔژ حظ گٔے
جنتی مرد تہ وون مے اکس لفظس مس اگر بہ ات حدیثس کر شرحت لگ رات ہس دویم وون مے جنتی زن خاندار سن فرما بردار بیس پن اسمتن کر رش گیزس ام پت وچھو اس بیاک جنتی اخ صحیح حدیث مبارکس مس جنتی مول تہ موج کت گژھ برابر ہس جنتی تھکاوٹ ما آئے تھی اللہ تعالیٰ کرن تھی سارے پن رحمت سے مالا مال اور یہ سوری کرن اللہ تعالیٰ قبول حس اللہ تعالیٰ ما وچان دہلن تہ راتن سہ وچان ان ولس کس آو سہ ونان ادعونی چین کم چین استجب لوک مین کم چھ دین مگر ثیت چین کم چھ یین آ گو دعا کرن بیا گو دعا منگن دعا چھس کران بیا گو منگن مگر منگان چھس کم منگن کیا گو تو دبی مولوی صاحب کیا گو منگن منگن گو ادعو اللہ وانت موقنون بالاجابہ یم سات منگ چے گسی اتی آسن یقین یم کیمرا کھت یت مگر شک مے گو دعا قبول نتا اسی زیو اخ برنس آسن خبر کت نفر چھ منگان پروردگار مے بنا حیا دار تچھا سمجھ وان مگر ہپر چھ چیٹنگ تہ کران اس سی تو یہ کران اتی حض امس یہ حض یت اس ونان چھ اگو رسیو کرم بیا کیا گو نہ ژٹان کال دپان بہ ونکس دعا کر پتہ پہ کرز بہ ونکس دعا منگان شرمی ہو لڑکی کیا ونان پتہ پہ کرز استغفر اللہ جنتی مول جنتی موج اہن حظ کس حض ون تہ مز مے جنتی مول کمس آو ون کمس مومن مالس آو ون جنتی مے پی یل مے عدی وون یمو پنو عزیزو اسہ چھ ترین بینن نکاح پرن مے چھ اجتماعی واریہ نکاح پرمت الحمدللہ یتھ کن مے پی حدیث مبارک تمے ساتھ یاد یہ ترے کور بوجھ آج من مول قبر مز عالمی برزخس مس اللہ تعالیٰ نش اللہ تعالیٰ ولس پنس رحمتس مز بظاہر اگر سہ زندہ آسا اک طرف آسا تمس عظیم غم ترے بکوچ تمس کڑنے دل ہو بکوچ نہ یہ بکوٹے کور بیک طرف مالک سن مرضی بیک طرف آسا خوش تس تچھا سمجھ وانس مگر اس امید یہ مول تہ غلام محمد صوفی صاحب اور یہن بوئے تہ رود بوئے مشتاق صاحب اور امس رشتہ پتر ہیت وغیرہ مام ہیت نبی صلی اللہ علیہ وسلم فرمو تہ مز کچھ کور مول حس لز اکہ لٹ نہ ساری کت چھ تو تل پن حس امس زو کور ترے کور مے کت سمجھا حس اس بی ایڈ کران زہ ساس دہ اس ڈگری پتہ کرے اس مختلف ڈگری پتہ بی ایڈ پتہ پی مے یاد یہ کس نو کتھا چھ بی ایڈ تہ ایم ایڈ یہ نبی صلی اللہ علیہ وسلم گوڑے ہچنمت یہ کس نو کتھا چھ توے پی مے ون تہ مز کس کور مول دراصل چھ مے تہ کت سمجھا کس حس ماشاء اللہ فخر گھس نا آسن اس حدیث مارکس مچھ آمت ان نہن المونسات یم چھ سن خود قیمتی مگر اس دیندار کور اس یہ جنت سامان تل حس بی اکہ لٹ فخر ماشاء اللہ ترے کور کمس ماشاء اللہ زو کور ماشاء اللہ مے کت سمجھا اخ کمس اچھا چلو ترے بین کمس کور چھس نہ بین الحمد للہ مے پانچ بین حس ٹور ترے زو گو ساری ات مز جات نبی صلی اللہ علیہ وسلم فرمو من آلہ سلاسہ بنات رحمت اسی نتیس پائے کور مالس فرموک اس ترین کورن واتیو قدر کرو پالیو اک طرف ساری وومین رائٹکس نار اک طرف ساری بیک طرف اخ یہ حدیث مبارک اس ترین کورن واتیو یمن چھ مبارک علی محمد صاحب باقین سیت اور امس کور مالس تہ اللہ تعالیٰ شہلینس تتہ من آلہ سلاسہ بنات امی آسان یم پالمس پالخ مے تھو ہس و ادب ہن بے ہیچنائک ادب ساری برگری دیکھ نا کی ادب تہ ہیچنائک ات لفظس مانے اخ ادب ہیچنائک بیے کور نکھ ادب کس حس گئی مطلب زو لفظ و احسنا ہن و احسنا الیہن بیے کور نکھ رت سلوک رت سلوک کور نکھ کس گئی کور زانن نہ گوب مشکل یہ چھ اخ ٹرنڈ تہ بنیمس یہ لڑکہ زیوان بجہ بجہ پیسٹری تہ برفی چھ بگراوان اس اڑین چھ کور زیوان تم بگراوان بتہ لڑو پانچ شی دہ زورٕ زورٕ یہ چھ حالت حس ون دپ مولوی صاحب ژے کیاہ ووٚنو تہ مے وچھ ایل ڈی ہسپتالس منز اکھ زن تتھ کنۍ ودان زن اوس مومت کس تام پتہ دوپ مے یہ کیاہ دلیل دپان اسہ زایہ کور زن ٲس کور مومٕژ یہ چھ حال حس کورِ چھ أسۍ چھِ صرف تنقید کران کورین لڑکن یم ڈجہ سارے نہ کیا مگر یم کیہ ڈجہ نہ اللہ تعالیٰ کرن تمن تہ ہدایت کیہ ڈاجہ تہ تم اسہ
اسہ ما ہو عزت تمن سورہ نور لائٹ تہ چھا سمجھ یوان تہ کرا بہ پریکٹیکل سوال یت کمرس کرو لائٹ بند حس سوری مہمان نوازی آس بڑ بڑ تکی آسن فرش آس یہ کتا آب اڑی ونان یہ کتا آب امس میزبانس کیا آسن مہمان ونان اچھ بیاہ سوال ونی اس زندگی اسلام چہ لائٹہ ورائی آس سہ چھنا آبدار اس کور آس اسلام کی مرس مولی صبن جذبات یہ فطرت پریکٹیکل حق تہ حقیقت اس کتن اس یت لمپس چھ ونان یہ گو کیا یہ لپ ورائی آبدار کٹھ یہ زندگی کسا آبدار زندگی چھ نفر ہینڈسم باڈی بلڈر بج بج بائسپس امس یہ بج بڑ میک اپ تہ باقی باقی چیز کران مگر اسلام امس الف تہ پتہ اللہ حسمت چھ پائی من شر گاہ سکن اذا وقب چھ پائی امس کور چھ سورہ نوری ہومت زان امس یہ نور زان یہ کرنا اکھ ڈگری تہ ڈگری مبارک سانہ کور گھن بجہ ڈاکٹر تہ آس رز ڈاکٹر گینوکالجسٹ تہ آس یمن گژھہ الٹرا ساؤنڈ کرن تگن یمن گژھہ سونوگرافی تگن کرن تاکہ زن کریا زنے علاج اکہ طرف چھ ونان زنہ ما پرنیون بیکہ طرف چھ ونان زن کرن زنے علاج یہ چھنا کنٹرڈکشن کور گھن زیادہ پرنے انشاء اللہ مگر شرم شرط گوڈنیتھ عصمت چھ گوڈنیک شرط کردار چھ گوڈنیک شرط چھوٹ تہ موٹ عرض کران بہ نبی صلی اللہ علیہ وسلم فرمو اس ترین کورین پالے ون دبی تو مولی صبح اتحز آو کور سہز تلن یت بین ول تہ کیا نبی رحمت صلی اللہ علیہ وسلم تہد تھو خیال فرموک او سلا سا اخوات یا اس ترین بین پالے تہ سمجھ یا ترین بین کر قدر ترین بین کر برد سلوک ام پتہ واتو یت نکاس نش و زوجہن یم کور گئی بالینگ نکاس وات یمن کور نکاح امس کیا مل اور جواب دیت مے گوڑے امس کیا مل ہاں نہ جنتی یوت نہ کیا بوجو نبی صلی اللہ علیہ وسلم فرمان ہا قزا فی الجنہ اگے جنت نبی صلی اللہ علیہ وسلم فرمان یت کین اس مس جنت اس مس یہ کیا ہو فاشار بالشہادہ بالسبابہ یمن دویو سیتو یہ کیا اس یہ کی موٹیویشن تاکہ یہ کت روز یمن ہمیشہ یاد یت کین یم زو انگجے شنا قریب ہس تتھے کین اس یہ کور مولی بن وول نبی رحمت صلی اللہ علیہ صلی اللہ علیہ وسلم سن دل سیت ونجو دل سیت ام کھو چھا کان ڈلیا اک طرف ساری دنیا آسمان تے زمین بیک طرف نبی صلی اللہ علیہ وسلم سے جنت اس مس اک سیکنڈ ات برابر گیس اس ام پت اک ز کلام اس کر دعا یم جنتی کینس تے ایم ائی کور میت خود بس مس ات مزا پانے سورے ون ام پت ون با اللہ تعالی بچین جہنمی مرد جنتس کیا چھ زید جہنمی مرد ات کر بو واٹ نکاح سے جہنمی عمل چھ واری اللہ تعالی بچین مگر اخ کن بہ یت واٹ چھ کس نبی اکرم صلی اللہ علیہ وسلم فرمو ترین شخصن پیٹھ چھ جنت حرام مسند احمدس مچ صحیح حدیث صحیح مانے گو اتھنٹک اچھ نریشن برابر ہس کسن پیٹھ سارے ونی ہس اخ فرموک اک والدی مالس تہ ماجو نا فرمان اگر یہ تھکن مود جنت حرام تہ سمجھ امس اس بوڑ شریف تہ ونان لوک مگر مالس ماجو نا فرمان اکھ گو اختلاف گو الگ اختلاف ہیک گسیت کن سات مالس ماجی بدمزازی آسان یا کن سات اولاد نے پیٹھ ظلم گسان اکو سائڈ تہ پزن وچن نا فرمانی کر نا فرمانی یہ الگ چیز بے فرموک دویم یس مرد آس زنہ ہند رخت لاگان اللہ اکبر اللہ اکبر ہیس تھا ٹاٹھا فرموک رجلا رجلا گو زنہ ہند رخت لاگان کلام کران رخت لاگان زنہ ہند جام آس لاگان پلو آس لاگان تہ سمجھ یوان کی تہ باسان یہ تباہی کس چھ ونکس ہاں نبی صلی اللہ علیہ وسلم فرمان جنت حرام کمس پیٹھ اور مومن لرزی نا امہ سی ام خود کیا تاون یہ بچ کوٹ سون بوئے اللہ تعالیٰ کرن سارنے ہدایت اس ڈنگ دیوان بچ کوڑ آسان کران روپیو کینسو خطر نبی صلی اللہ علیہ وسلم فرما لانت امس اس مرد سن رخت لائے تہ کرا بہ سوال خوشی مبارک خوشی اسلام انجوائمنٹ ہچنوا اسلام مگر کیا حسر تت خوشی اس بیکس عزہ دی یتن مالی گژھ ناراض ترم فرموک سہ مرد ووتم پنس کلامس نش فرموک ات دیوس دیوس تہ گژھ جنتس یل نہ جنتس گژھ تیل کت گھ چھنا سیودے کس گو دیوس
کٲشِر پٲٹھۍ چھِ وَنان دوبوٗس اَسہِ، دوبوٗس چھُنہٕ، یہِ چھُ دویوٗس. کُس گوٚو دویوٗس اَسہِ؟ نہ نہ تُہۍ بوٗزِو، اورَے چھُ نبی صلی اللہ علیہ وسلم فرمان ڈیفِنیشَن الذی یُقِرُّ فی اہلِ الخُبُر، ڈِسٹٲرٕب مہ کَر گوٚبرا، یُس پنٛنِس عیالَس منٛز، پنٛنٮ۪ن کورٮ۪ن منٛز، پنٛنٮ۪ن بیٚنٮ۪ن منٛز، پنٛنِس زنانہِ منٛز وٕچھ خُبَس، خُبَس معنی گوٚو گنٛدگی، حرام وٕچھ، مگر یُقِر یہِ آسہِ تھاوان کینٛہہ پَرواے چھُ، أمِس پٮ۪ٹھ جنت حرام حظ، یۄس زَن پانَس بٔڑۍ بٔڑۍ لقب دِوان حظ. اَمہِ پَتہٕ وٕچھو أسۍ لاسٹَس پٮ۪ٹھ جہنمی زٔنۍ اللہ تعالیٰ بَچٲیِن، کُس حظ؟ سٲری ؤنِو حظ، مےٚ چھُ باسان تُہۍ تھٔکِو شاید حظ. جہنمی زٔنۍ، نبی صلی اللہ علیہ وسلم فرمو، تِمن آو پرٛژھنہٕ پھلٲنۍ زٔنۍ حظ چھِ پانٛژو وقتو علاوٕ زیادٕ نِماز پَران، نوبُل نِماز، بیٚیہِ صدقہٕ تہِ دِوان، اوٚتام چھُ یہِ مُبارک عظیٖم عملہٕ، مگر ولا کِنہ توٗزی جا رہا، مگر ہمساے چھِ اِزا دِوان، جٲد کران، تانہٕ دِوان، کٔمِس حظ؟ ژھۄٹھ ترٛاوان. ولا کِنہ توٗزی جا رہا، تُہۍ وٕچھِو اِسلام کوٗتاہ چھُ برٛاڈ. نبی صلی اللہ علیہ وسلم فرمو دخلت نار، جہنمی زٔنۍ نماز پٔرِتھ گٔے کوٚت، بیٛاکھ زٔنۍ ٲس پانٛژے وقت پَران، باقٕے اوس نہٕ ٹایم خاص، مگر ولا کِلہ لا توٗزی جا رہا، زبان ٲس رٲش کران، اَتھن ٲس رٲش کران، تکلیٖف ٲس نہٕ کِمن دِوان. فرموکھ دخلت الجنہ، یہِ زٔنۍ چھےٚ جنتی. جہنمی کۄس چھِ؟ یُس کٲنٛسہِ تہِ ہمساے آسہِ، اگر یہِ غٲر مُسلمان تہِ آسہِ، یُس وۄنۍ پنٛنِس خانٛدارَس دِی عِزا، یُس خانٛدارَس پنٛنِس آسہِ وَنان ژٕ کُس، ژٕ کَپٲرۍ لَٹاو، یہِ چھُنہ عِزا حظ. ییٚتہِ فرموکھ جنتی زٔنۍ ہیٚمِس، سُہ بوٗز تۄہہِ، تَتہِ فرموکھ جہنمی زٔنۍ کٔمِس؟ اور أکِس صحیح حدیث مُبارکَس منٛز اَکثر گژھن جہنمَس کَمہٕ زَنہِ، زَنہِ ووٚن تۄہہِ بَڑے پَہمَس ہا، اَکثر گژھن کیٛاہ؟ اوسُس بہٕ اَکہِ دۄہ نِکاح پَران أکِس جایہِ، جمع واریاہ لُکھ ٲسۍ، پَتہٕ اوس وَنان بہٕ زَنانہِ کٕم حق چھِ کٔمۍ سٕنٛدۍ، اَڑٮ۪ن چھُ اَمہِ آیہِ تہِ مایِنٛڈ حظ، تٔمِس چھِ آسان واز تہِ بوزُن پنٛنہِ آیہِ، یہِ چھُ اَکھ بَنیومُت ماحول. اگر تٔمِس باسہِ نا مولوی صٲبَس چھِ وَنان مےٚ خِلاف، مےٚ خِلاف نہٕ کینٛہہ، حالانکہِ مولوی صٲب چھُنہٕ کٲنٛسے خِلاف وَنان بِچار، أمِس باسان مےٚ کوٚر مےٚ سوٗدَس اَٹیک. ییٚلہِ مےٚ ووٚنو نا زَنانہِ کٕم حق چھِ کٔمِس، یہِ حظ چھُ پرٛٮ۪کٹِکَل حظ، زَنانہِ کٕم حق چھِ کٔمِس؟ مَردٕ سٕنٛدۍ. اوٚتانۍ اوس وَنان بہٕ مَردَس کٕم حق چھِ، ییٚلہِ مےٚ ووٚن نہ زَنانہِ کٕم حق چھِ، مےٚ کُن تھاوَس یَس، أمۍ تُل اَمے ساتہٕ فون مجلِس منٛزٕے، دوٚپمَس ہے بوزِ کٕم حق چھِ میٛٲنۍ ژےٚ، یہِ چھُ خۄد غرض حظ، یہِ چھُ خۄد غرض حظ، أڑۍ چھِ یَژھان پنٛنہِ آیہِ کیٛاہ بوزُن، تَوَے گژھِ نہٕ مولوی صٲب تہِ ڈِمانٛڈ مولوی صٲب آسُن کینٛہہ، تۄہہِ چھا سَمجھ یِوان حظ؟ یہِ پَرِ ڈِمانٛڈَن پٮ۪ٹھ واز، أمِس دَپہِ اَکھ نَفر ہُمِس کٔرۍزِ اَٹیک، مولوی صٲب گژھِ وَنُن بہٕ کَرَے ژےٚ گۄڈٕ اَٹیک، ژٕ کُس چھُکھ، تۄہہِ چھا سَمجھ یِوان؟ یہِ چھُ مولوی صٲب ییٚتٮ۪ن، یہِ چھُنہٕ مولوی صٲب، یہِ چھُ جَج ییٚتٮ۪ن حظ، یوٚتانۍ یہِ دَسخت کَرِ نہ حلال گژھِ یی نہٕ مہراز. ہے اوس مےٚ نَفر اَکھ وَنان مولوی صٲب، مےٚ دَپے سِمپٕل حظ، سِمپٕل وَنے مےٚ دَگہِ سان مَہرٕ کوٗتاہ، دوٚپُکھ اوٚڑ ہُمِس اوٚڑ ییٚمِس، مےٚ دوٚپ یہِ کیٛاہ گوٚو اوٚڑ ییٚمِس أمِس، دوٚپُکھ اوٚڑ گِفٹ ییٚمِس، مےٚ دوٚپمَس گِفٹ، ییٚلہِ گِفٹ دیُن یہِ چھُ ژوٗرِ ژوٗرِ دیُن، یہِ کیٛاہ ہاوُن چھُ، گوٚو اَتٮ۪ن تھوڑا آرگیوٗمٮ۪نٛٹ. پَتہٕ ووت نَفر اَکھ بٔڑ صدٕر لٲگِتھ ماشاء اللہ، دوٚپُن تۄہہِ مولوِیو تُلُو توس، اَڑٮ۪ن چھُ یہِ مُقدر مولوِیَن وُہوٕ کَڑٕنۍ، اگر نہٕ یِم مولوی آسَن نا، لُکھ آسَن چاروٲے رٕتۍ مولوی، ژےٚ پٔری نہٕ جِناز تہِ کانٛہہ، حلال گژھِ نہٕ کانٛہہ. اور مےٚ ؤنۍ تٔمِس پرٛٮ۪کٹِکَل کَتھ، یہِ چھُنہٕ نوزُ بِلا اِنسَلٹ، دوٚپُن نہ تۄہہِ تُلوُ کیٛاہ، مےٚ دوٚپمَس اگر مےٚ تُل تہٕ اوس پَرناو ژٕ نہٕ کانٛہہ، یہِ چھُ مےٚ وٕچھان حظ حقا بکا، مےٚ دوٚپمَس کَرُن یہِ کَرَن نِکاح پَرژٕے، أمۍ سُنٛد چھُکھ وَنان ژٕ کیٛاہ توس تُلُتھ، مےٚ ووٚن مَہرٕ کوٗتاہ، یہِ گوٚو توسَس. نبی رحمت صلی اللہ علیہ وسلم فرمو العلماء ورثۃ الانبیاء، عٲلِم چھِ آسان پیغمبرَن ہِنٛدۍ وَراثت. اَمیُک معنی گوٚو ییٚمِس مولوی صٲبَس سۭتۍ کینٛہہ آسہِ نعوذ باللہ، رٔتِس مولوی صٲبَس سۭتۍ، أمِس چھُ علمَس سۭتۍ کَتھ سۭتۍ، اور أمِس چھُ پیغمبرَن سۭتۍ تیٚلہِ بَگُز نعوذ باللہ، اَمہِ کھۄتہٕ تاوَن زَد کُس چھُ. بہٕ اوسُس عرض کَران کیٛاہ حظ، بہٕ کیٛاہ اوسُس وَنان، نبی صلی اللہ علیہ وسلم فرمو اکثر گژھن زَنہِ جہنمَس، مگر ہنٛگ تہٕ منٛگے نہٕ حظ کینٛہہ. تِمن آو پرٛژھنہٕ بیٚما یا رسول اللہ کیٛازِ؟ فرموکھ تۄہہِ منٛز چھِ زٕ بد صِفت واریاہن زنانن منٛز، تکفُر نل اشیٖر، اکھ چھُ خانٛدارن کران نا شُکری، بیٚیہِ چھُ تُکھ سِر نہ لان، بیٚیہِ چھُ لان تان آسان زیادٕ کران. تُہۍ وٕچھو اب اِکتِفا انشاء اللہ، جہنمی زٔنۍ، نبی صلی اللہ علیہ وسلم فرمو کاسیات، آریات، مایلات، مُمیلات، یہِ چھُنہٕ موری صٲبن گرے حظ، صحیح مُسلم کِتابُ لِباس، لِباس معنی گوٚو ڈرٛٮ۪س. نبی صلی اللہ علیہ وسلم فرمو تِم زَنہِ یِم پَلو آسان لاگان مگر پَلو لٲگِتھ تہِ آسان اوریا، کیٛاہ حظ آسان ژھٔری آنکار چھِنہٕ کَرٕنۍ، اَتھ چھُ وٕچھو أسۍ کَتہِ چھِ، پَلو لٲگِتھ آسان نَتھِ نَنے، کیٛاہ مطلب پَلو لاگان ٹایِٹ، أڑۍ أڑۍ مردی چھِ وَنان زَنانَن مےٚ گژھِ ٹایِٹ زٔنۍ آسٕنۍ،
سۄ چھا سمجھ یِوان؟ مےٚ نِش ووت اکھ کیس اکہِ دۄہ زنانہِ آو مےٚ نِش کیس حظ أکِس زنانہِ، دوٚپُن مےٚ ووٚن مردن یہِ بٔرکہٕ ؤرکہٕ ٲسۍ نہٕ لاگان، بٔرکہٕ ؤرکہٕ کیاہ گوٚو، تِم تہِ چھِ تاوان زد حظ، اَڑٮ۪ن گژھِ زنان آسٕنۍ کِتھ کٔنۍ اَڑٮ۪ن حظ یہِ کَرِ اَسہِ یِتھٕے فِلمو تہٕ ڈرٛامو تباہ، اَڑٮ۪ن گژھِ زنان آسٕنۍ، بہٕ حظ چھُ یہِ بٔڑۍ بٔڑۍ کران، مگر زنان گژھِ اَمہِ منٛز آسٕنۍ اَنارکٔلی، بُمہٕ وُمہٕ گژھن نہٕ کِہینۍ آسٕنۍ حظ، تۄہہِ چھا سَمجھ؟ پانَس تہِ نہٕ بُمہٕ نہ چھِ ہُمِس بُمہٕ، تَمے آیہِ گژھِ زنان آسٕنۍ أمِس، تۄہہِ چھا سَمجھ؟ ٹایٹ پَلو نبی صلی اللہ علیہ وسلم فرمو، بیٚیہِ فرموکھ یُس لاگہِ باریٖک پَلو بیٚیہِ آسہِ مٲیِل کران پانہٕ تہِ مٲیِل گژھان. سوال چھُ پٲدٕ گژھان یُس یہِ میک اپ کٔرِتھ نیران چھِ مٲنٛز راتن، أمِس چھِ آسان زٕ ژور لایرٕ تھٲمٕژ پانَس پٮ۪ٹھ لوگمٕژ، یہِ چھِ باسان نقلی زٔنۍ ہِش، نہ چھِ بُمہٕ کُنہِ نہ چھُ کانٛہہ چیٖز. سوال چھُ پٲدٕ گژھان یہِ کٔمِس خٲطرٕ یہِ کران؟ چھُنہ سِمپٕل، یہِ چھُنہ مٲلی خٲطرٕ کران. مےٚ کُن وۄتھان نظرہ، أمِس اوس خانٛدارَس تہِ یہِ أتٕر مَتھٕنۍ، کاجل مَتھُن، سۄرمہٕ لاگُن، لِپسٹِک مَتھٕنۍ، مگر خانٛدارَس تہِ چھِ واریاہ زَنہِ جِن ہِش آسان، بوٗت ہِش، اور خانٛدار تہِ چھِ مےٚ مٔتھی آسان أڑۍ، ییٚلہِ نٮ۪بر نیران أمِس آسان گژھُن نٮ۪بر، یہِ آسان بَڑٕ ٹِپ آف ٹاپ، ساروی کھۄتہٕ کھٔسِتھ سوٗٹ چھُ لَگان کَمہِ وِزِ؟ فرمان نبی صلی اللہ علیہ وسلم، لا یدخل الجنہ، یِم گژھن نہٕ جنتس منٛز یِم زنان دٲخل کیس، اگرے مسلمان تہِ آسن. ولا یجدن ریحہا، نہ لبن جنتٕچ خوشبوٗ تہِ. ٲخری کلام، نبی صلی اللہ علیہ وسلم فرمو، عزبت امراۃن فی حرہ، اکھ زنان ٲس بیٲر رچھان، جہنمی زنہِ پٮ۪ٹھ اوس نہ بہٕ جنتی، بوٗز تُہۍ، فون کر حظ بنٛد، فون کر حظ بنٛد، مولوی صٲبن ییٚلہِ فون تھوٚو بنٛد، خانٛدارنہِ ژوٚٹ مےٚ فون أتی حظ، اَتہِ کیاہ روٗد وۄنۍ؟ گوٚو اَمیُک معنی مولوی صٲب کوٗتاہ گژھِ آسُن تَیار، مُفتٔدی تہِ کۭتیاہ تَیار گژھن آسٕنۍ، یَتھ گژھِ نہٕ کانٛہہ کَمپرومایز آسُن. ییٚلہِ بہٕ کالجَس منٛز کَلاس چھُس دِوان، بہٕ چھُس کالجَس أکِس پرٛوفیسَر حظ، اگر مےٚ خبر کُس تہِ کَرِ فون کَلاسَس منٛز، یہِ گژھِ آسُن اَسہِ اصوٗل پَنُن، یہِ چھُنہ اَمانَتھ حظ، کَلاس کَلاس، أمِس دوٚپ پَتہٕ کَر حظ. مےٚ چھُ دَپان اَکھ نَفر اَکہِ دۄہ، مولوی صٲب سوال، مےٚ دوٚپ مےٚ چھِ کَلاس وٕنکٮ۪س، دوٚپُن ہَس ژٕ وَن حظ اۭں تہِ نہ. مےٚ دوٚپ کیٛاہ گوٚو اۭں تہِ نہ؟ اللہ تعالیٰ فرمان سَن نُلقی علیکا قولن ثقیلا، اَسہِ حظ کوٚروُ تۄہہِ بوٚڑ کلام، بوٚڑ بار، یَتھ ووٚن اللہ تعالیٰ ہَن بوٚڑ، ژٕ چھُکھ وَنان اۭں تہِ نہ؟ یعنی أمۍ سُنٛد مطلب اوس ژٕ وَن حظ اۭں کَرٕ بہٕ، نہ تہِ نہ. اَڑٮ۪ن گژھن جواب تہِ پنٛنہِ آیہِ آسٕنۍ، کَمہِ آیہِ حظ؟ ییٚلہِ تِم جواب چھِنہ پنٛنہِ آیہِ بوزان، تِم چھِ کَران دۄیہِ خٲر مٲلِس صٲبَن، ییٚلہِ تِم جواب چھِنہ باسان کیٛاہ، تِم چھِ أنٛدری آسان پَتہٕ دُعا کَران، تِم چھِ کیس وٲتۍ تہِ اَسہِ نِش. نبی صلی اللہ علیہ وسلم فرمو، زٔنۍ اَکھ ٲس بیٲر رَچھان، کۄس ٲس بیٲر رَچھان، وَلا ہی اَتھ اَمَت ہا وَلا سَکَت ہا، نہ ٲس أمِس چاناوان نہ کھیٛاناوان، کٔمِس کٔمِس ٲس نۄشہِ تہِ ہَچھِ نہٕ حظ کیٚنٛہہ، اِنسان چھَنہٕ کَتھٕے، بیٲر ٲس نہٕ رٔچھمٕژ، نہ ٲسٕس کھیٛاناوان نہ چاناوان. یہِ چھِ نصیٖحت یِم طوطا آسان رَچھان، بُلبُل وغیرہ، تِمن خٲطرٕ تہِ اَصٕل چھُ یِم گژھان یَلَے ترٛاوٕنۍ. وۄنۍ اگر شوق آسہِ واریاہ، یہِ گژھِ تھاوُن کَمرَس منٛز یَلہٕ، بیٚیہِ گژھِ کھیٛاناوُن تہِ. نبی صلی اللہ علیہ وسلم فرمو، یہِ بیٲر ٲس کھٮ۪وان زٔمیٖنٕکۍ کیٚم، یہِ حظ کیٚمۍ، بُخاری کِتاب الانبیاہَس منٛز چھِ، اللہ تعالیٰ ہَن ترٲو یہِ زٔنۍ جہنم أکِس نارَس منٛز. اَمیُک معنی گوٚو یہِ چھِ مُسلمان زٔنۍ ٲسمٕژ، کٲفرَس مُتعلق ما آسہِ. جہنمی زٔنۍ فرمو نبی صلی اللہ علیہ وسلم تٔمِس ییٚمۍ بیارِ دیُت اِزا، یُس وۄنۍ اِنسانَن دِی اِزا خانٛدارَس تہِ خانٛدارنہِ، أمۍ سٕنٛز چھَنہٕ کَتھٕے. پَروَردِگارا یِم بَنٲیزِکھ جنتی، اَسہِ بَناو جنتی، جہنمہٕ نِش رٔزِ اَسہِ پَروَردِگارا، یہِ نِکاح کٔرۍزِ کامیاب، یَتھ عظیٖم کارَس دیٖزِ بہار، یَتھ دیٖزِ تار. رۄب العالمیٖن یُن والِد صٲب کٔرۍزٮ۪ن غریٖقہِ مغفرت، غریٖقہِ رحمت، سٲنۍ بَچہِ، سانہِ بٔچی، سٲنۍ بٲے تہِ بیٚنہِ، یِم کٔرۍزِ سٲری آباد. یا اللہ، اَسہِ تھاو پنٛنِس رحمتَس منٛز، مُسلمان بَناووُکھ پانہٕ ؤنۍ نَم تہِ ماز. رۄب العالمیٖن مُسلمانَن کٔر رٲچھ، یا اللہ مُسلمانَن کٔر رٲچھ، فلسطیٖنَس کٔر رٲچھ، مسجِدِ اقصاہَس کٔر رٲچھ، مُسلمان دُشمَن رۄبَس سُہ کَرُن غٲب، یا اللہ سُہ کَرُن اَبتر، مُسلمان کَرو کامیاب، مُسلمان بَناووُکھ حقیٖقی مُسلمان، فرما بردار. رۄب العالمیٖن اَسہِ دِ ہر أکِس موٗمِنَس عزت کَرنُک توفیٖق، یِم ترٛنوَے مہراز گُلۍ سٲنۍ یِم کٔرۍزِ کامیاب، یِمَن دیٖزِ ترٛنوٲنی، اور تِمَن دیٖزِ سارنٕے یِمَن قدٕر کَرنُک توفیٖق، حق ادٲیی کَرنُک توفیٖق، یِہِنٛدِس رِشتَس کٔرۍزِ کامیاب، یِمَن کٔرۍزِ برکت، یِمَن کٔرۍزِ رٕژ ضُریت عطا. رۄبا، یِمَن دیٖزِ ہمیشہِ خِطاب یاد تھاونُک توفیٖق، یِمَن دیٖزِ پانہٕ ؤنۍ قدٕر کَرنُک توفیٖق، پانہٕ ؤنۍ عزت کَرنُک توفیٖق. یا اللہ، یِمَن کٔرۍزِ یِہِنٛدِس محبتَس برکت، یِہِنٛدِس مَوَدَتَس برکت. بہٕ چھُس یِمَن دُعا کَران لاسٹَس پٮ۪ٹھ بِلخصوٗصی دُعا، نبی صلی اللہ علیہ وسلم سُنٛد دُعا، بارک اللہ لکم و بارک علیکم و جمع بینکم فی خیر. اللہ تعالیٰ ترٛٲینو برکت، بیٚیہِ کٔرنو برکت، بیٚیہِ تھٲینو خٲرَس پٮ۪ٹھ جمع. و آخر دعوانا الحمدللہ رب العالمین.